ییٚلہِ أمۍ نبی پاکن ہُنٛد جلال وُچھ، ییٚلہِ أمۍ حضور علیہ الصلوۃ والسلامن ہُنٛد جلال وُچھ، دوٚپُن، خبر خدا ما کرِ وۄنۍ آسمان پٮ۪ٹھ کیٛاہ نٲزِل؟ عذاب۔ یہِ ما کرِ وعید وۄنۍ نٲزِل رب؟ کیٛازِ؟ یِمو منافقینو کوٚر اعتراض جناب محمد۔ سیدنا فاروق اعظم اوس بِہِتھ، ییٚلہِ أمۍ رویس جلال وُچھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دِژ کرٛیکھ أتھۍ جماعت منٛز۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بس کٔرِو، رضینا باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم۔ اے نبی، أسۍ حض چھِ رٲضۍ، مہ حض کٔرِو تُہۍ یوٗت یا رسول اللہ۔ کھوٗژ، گابریو حضرت سیدنا فاروق۔ مگر ہُم ٲسۍ اَسُن ترٛاوان، ہُم ٲسۍ ترٛاوان اَسُن، تِم ٲسۍ مذاق کران۔ نبی پاک علیہ الصلوۃ والسلامن آو جلال، دوٚپنس، اخرج، دوٚپنس، ہے، وۄتھ تھوٚد ہو فلانیا، وۄتھ تھوٚد ہو فلانیا۔ ییٚلہِ یہِ تھوٚد ووٚتھ، دوٚپنس، یا فلانا فانک منافق، وۄتھ تھوٚد، ژٕ چھُکھ منافق۔ حضور علیہ السلامو کٔر وۄنۍ نشاندہی۔ وۄتھ سا فلانیا تھوٚد، ژٕ چھُکھ منافق، نیر نٮ۪بر۔ وۄتھ سا فستانیا تھوٚد، وۄتھ تھوٚد، ژٕ تہِ گوٚکھ منافق، نیر نٮ۪بر۔ فرماوان نبی پاک علیہ الصلوۃ والسلامو یہِ طریٖقہٕ لوگ اپناوُن۔ ملا علی قاری رحمت اللہ تعالیٰ علیہ فرماوان شرح شفاس منٛز، دپان ییٚلہِ نبی پاک علیہ الصلوۃ والسلامو یہِ منافق نٮ۪بر کٔڑۍ، اہن حض، دوٚپُن منافق مردن ہٕنٛز تعداد ٲس امہِ ساتن 300۔ کٔژن؟ 300 مردن ہٕنٛز کٔر نشاندہی جناب محمد۔ أتی کھڑا کھڑا دوٚپنکھ، نیٖرِو تُہۍ ترٛٮ۪نوَے، ہٮ۪تھ چھِو کیٛاہ؟ منافقین۔ فرماوان یُتھُے یِم 300 درٛایہِ، اتھ منٛز آسہٕ 100 زنانہٕ۔ کٔژ؟ گوٚو ٹوٹل ملا کے کوٗتاہ بنے یِم؟ 400۔ یِم 400 نفر کٔڑۍ نبی پاک علیہ الصلوۃ والسلامو پننہِ مسجد منٛز نٮ۪بر۔ کیٛاہ کٔڑِکھ؟ نٮ۪بر۔ ذلیل گٔے یِم، رسوا گٔے یِم، خوار ذلیل گٔے یِم دُنیاہس منٛز۔ یِمو دوٚپ، وۄنۍ کیٛاہ کرو؟ تۄہہِ ما آسہِ یاد، ابو عامر اوس جہالت کِس دورس منٛز بنومُت نصرٲنۍ، پٔتمہِ جمعہ بوٗزوٕ تۄہہِ۔ اس لیے یِمو کوٚر مذاق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ قرآن کران بیان، دپان ییٚلہِ وۄنۍ یِمن وننہٕ آو، ہتا تُہۍ اور چھِو گژھان، تیٚلہِ کیٛازِ ووٚنوٕ تۄہہِ تِمن أسۍ چھِ؟ یہِ کُس چھُکھ ونان؟ یہِ چھُکھ ونان ابو جہل، یہِ چھُکھ ونان عتبہ تہٕ شیبہ۔ تیٚلہِ ؤنۍ زیو تُہۍ اَسی، تُہۍ چھِو اَسی سۭتۍ، چلو ننہِ وان ٲسۍ تُہۍ اَسی سۭتۍ۔ یہِ کیٛاہ چھُ ہور تہِ گژھان تہٕ یور تہِ یِوان؟ اَسہِ ؤنِو پالسی کیٛاہ چھو؟ اَسہِ ؤنِو پالسی کیٛاہ چھو؟ یِم ؤتھۍ قرآنن کوٚر بیان، دوٚپُن، انما نحن مستہزئون۔ ییٚلہِ یِمن وننہٕ آو، ؤنِو، تُہۍ کیٛازِ چھِو ہور تہِ گژھان تہٕ یور تہِ گژھان؟ یِم ؤتھۍ اورٕ واپس۔ أمِس ابو جہلن دوٚپ، أسۍ ٲسی تٔمِس محمد بن عبداللہ رضی اللہ تعالیٰ عنہ سۭتۍ مذاق کران، مگر یہِ مذاق پسند گوٚو نہٕ ذاتِ پاکہِ حضرت، کیٛازِ ایمان چھُ محمد رسول اللہ۔ یوٗتاہ تُہۍ نبی پاک علیہ السلامن سۭتۍ محبت کٔرِو، اے میانیو جوانو، یہِ محبت کوٚر حضرت حسان رضی اللہ تعالیٰ عنہ۔ دوٚپُن، وَأَنَّكَ قَدْ خُلِقْتَ كَمَا تَشَاءُ۔ اے نبی، ژٕ بنوونکھ پروردگارن تیُتھُے یُتھ ژےٚ پانے یوٚژھُتھ یا رسول اللہ۔ ییٚمہِ آیہِ ژےٚ پانے یوٚژھُتھ، بہٕ گوٚژھُس ییٚمہِ آیہِ آسُن، ییٚمہِ خطُک خالُک گوٚژھُس آسُن، ییٚمہِ رویہِ گوٚژھُس آسُن۔ اے میانہِ نبی علیہ الصلوۃ والسلام، بہٕ کیٛاہ تعریف کرے؟ چٲنۍ تعریف کرن وول چھُ پانہٕ پروردگار۔ اے میانیو جوانو، میانیو عزیزو، یِمو منافقینو لٲج لڑٲے أمسٕے رسول کریم سۭتۍ۔ قرآن کریم گوٚو یورٕ کھڑا، رب کائناتن فرمونس، دوٚپنس، اللہ یستہزئ بہم۔ یِمن سۭتۍ چھِ ٹھٹھٕ کران، یِم چانٮ۪ن یِمن یارن سۭتۍ چھِ مذاق کران۔ عنقریب دی یِمن پروردگار امہِ مذاقُک سزا یا رسول اللہ، یُتھ نہٕ ژٕ پننِس دِلہِ مُبارکس پٮ۪ٹھ ہٮ۪کھ میانہِ محبوبا، یُتھ نہٕ ژٕ ناراض گژھکھ یا رسول اللہ۔ ول چانہِ باپتھ چھُ یِمن سۭتۍ کلام کران ذاتِ پاکہِ حضرتِ۔ اے ہاے۔ قرآنن کوٚر بیان، اللہ یستہزئ بہم ویمدہم فی طغیانہم یعمہون۔ اے نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ دی یِمن ضروٗر امہِ مذاقُک سزا۔ وۄنۍ چھُس بہٕ یِمن مہلتٕے دِوان۔ وۄنۍ چھُ یِمن خدا کیٛاہ دِوان؟ مہلت دِوان۔ یِمن چھُ پروردگار مہلت دِوان۔ کیٛازِ یِم چھِ بھٹکیمٕتۍ یا رسول اللہ، یِمن چھُ دٮ۪ماغٕے خراب گوٚمُت یا رسول اللہ۔ یِم بیٚیہِ، یِم گٔے وۄنۍ سرکش یا نبی اللہ، بلکہِ أولئك الذين اشتروا الضلالة بالهدى۔ دوٚپُن، یہی وہ لوگ ہیں جنہوں نے ہدایت کے بدلے، یِمے چھِ تِم لُکھ یِمو ہدایت بغٲر، ہدایت بدلہٕ کیٛاہ کٔر اختیار؟ گمرٲہی۔ کیٛاہ کٔرٕکھ اختیار؟ یِمن اوس رٹُن ہدایت، مگر یِم کیٛاہ گٔے؟ گمراہ۔ کیٛازِ تمے کوٚر قرآنن بیان، دوٚپُن، یا چھُ سۄ کِتاب، یہِ چھُ سۄ کِتاب۔ مےٚ دوٚپ، مولا کۄس؟ دوٚپُن، یتھ منٛز ہدایت چھُ۔ یتھ منٛز؟ مےٚ دوٚپ، خدایا کمن؟ دوٚپُن، للمتقین۔ کمن؟ پرہیزگارن ہٕنٛدِ خٲطرٕ، متقینن ہٕنٛدِ خٲطرٕ، تقویٰ گزارن ہٕنٛدِ خٲطرٕ۔ اما یِم تقویٰ گزار کم گٔے؟ دوٚپُن، یہِ گوٚو سُے بلال حبشی رضی اللہ تعالیٰ عنہ، یُس تتہِ سیٚکہِ پٮ۪ٹھ ترٛاونہٕ آو تہٕ وننہٕ آس، اے بلال، ترٛاوُن محمد رسول اللہ، ترٛاوُن ذاتِ پاکہِ حضرت اللہ۔ اور ووٚتھ سیدنا بلال حبشی رضی اللہ تعالیٰ عنہ، دوٚپنکھ، اے کافرو، اگر میٲنِس جسمس ٹُکرٕ ٹُکرٕ تہِ کٔرِو، لیکن میرے دل میں نبی کی محبت نہیں نکلنے والی۔ کیازِ مےٚ چھُ سودا کوٚرمُت جناب محمد رسول اللہ۔ کیازِ یِمن چھُ دعویٰ، یِمن چھُ روٚٹمُت داماد جناب نبی پاک علیہ الصلوۃ والسلام۔ خداوند دوٚپُن، أولئك الذين اشتروا الضلالة بالهدى۔ اے میانہِ نبی، اتھ منٛز چھِ کینٛہہ لُکھ تِم یِمن ہدایت بدلہٕ کیٛاہ کٔر اختیار؟ گمرٲہی کٔرٕکھ اختیار۔ یِم گٔے گمرٲہی کُن یا نبی اللہ، یِم گٔے یِمن کٲفرن سۭتی، یِمو تہِ لوگ شراب چیوٚن، یِمو تہِ لٲج بے حیٲیی کرٕنۍ، یِمو تہِ لٲج بہرا روی کرٕنۍ۔ یِمن باسیو زہریا چھُ فٲیدٕ ییٚتھۍ منٛز۔ نہ، نہ۔ او یتھ دُنیاہس پتہٕ پتہٕ پکن والیو، دُنیاہس منٛز شراب چٮ۪ون والیو، ڈکیتی کرن والیو، بے حیٲیی کرن والیو، یہِ دُنیا چھُ عارضی، یہِ دُنیا چھُ عارضی۔ اوے فرمو سیدنا صدیق اکبر رضی اللہ عنہ، دوٚپُن، حضورو چھُ ترٛیٚیہِ لٹہِ دُنیاہس لتھ دِژمٕژ تہٕ دوٗر کوٚڑُن۔ صدیق اکبر ووٚتھُس، میانہِ محبوبہ، یہِ کُس اوسُے آمُت، ییٚمِس ژےٚ پننہِ پایہِ سۭتۍ دِژٕتھ زیٖر؟ دوٚپنس، صدیق، یہِ اوسُم آمُت دُنیا۔ أمۍ دَپیٚنم، مےٚ دِ پاین تل کنہِ جاے تہٕ مےٚ دِژمس نہٕ جاے کینٛہہ۔ دوٚپنم، امہِ پتہٕ ووٚننم أمۍ دُنیا، یا رسول اللہ، ژےٚ بچووُتھ پنُن پان مےٚ نِش، مگر یِنہٕ واجٮ۪ن جنریشن، یِنہٕ واجٮ۪ن اُمت بچایہِ نہٕ مےٚ نِش پنُن پان، بلکہِ تِمن گژھِ غٲلب کیٛاہ؟ دُنیا۔ از چھُ میٲنِس جوانس ونان نماز پر، دپان فرصتٕے چھنہٕ، مےٚ دوٚپمس کرُن کیٛاہ چھُے؟ اللہ۔ از چھُ میٲنِس بٲیِس یِوان وننہٕ، تلہ قرآنٕچ کر تلاوت، دپان فرصتٕے چھنہٕ۔ راتس بیٚہہِ موبایلس پٮ۪ٹھ، لیکن قرآنٕچ تلاوت کرنہٕ کینٛہہ۔ راتس چلایہِ فیس بُک، راتس چلایہِ واٹس راتس چلایہِ نہ جانے کیٛاہ کیٛاہ، مگر یام قرآنٕچ تلاوت کرنٕچ وٲرۍ چھِ واتان، یِمن چھُ امہِ سۭتۍ کۄلہٕ گۄبان۔ اما یہِ کلہٕ کمن اوس گۄبان؟ اما یہِ کلس دود کمن اوس کران؟ یہِ اوس یِمنٕے منافقینن کران۔ قرآن پٔرِتھ اوس تِمن کھسان کلس غبار۔ قرآن پٔرِتھ اوس تِمن کلن دود کران۔ قرآن پٔرِتھ اوس تِمن گژھان بے قرٲری۔ مگر مومن ییٚلہِ قرآن چھُ پران، تقویٰ وول ییٚلہِ قرآن چھُ پران، أمِس چھُ قرآن پران پران چشمو اوٚش وسان۔ ہاں؟ أتھۍ ووٚنُکھ قرآن پران، کونوا موٗدوٗ، قرآن پران، کون گوٚو سور؟ اے میانہِ جوان، میانہِ عزیز، میانہِ بایہِ، یِہوٚے قرآنٕچ تلاوت کران کران ٲسۍ اللہ تبارک و تعالیٰ سٕنٛزِ بارگاہہِ منٛز کران ژٕ التجا۔ رب دپان، أولئك الذين اشتروا الضلالة بالهدى۔ اتھ منٛز چھِ کینٛہہ لُکھ تِم، یِمو ہدایت بدلہٕ کیٛاہ رٔٹ؟ گمرٲہی۔ یُتھ نہٕ تُہۍ گمرٲہی رٔٹِو، یُتھ نہٕ تُہۍ بے حیٲیی رٔٹِو، یُتھ نہٕ تُہۍ بے راہ رو بٔنِو۔ نہ، نہ، نہ۔ تُہۍ بٔنۍزیو داغدارِ جناب حضرت محمد۔ بس سودا کٔرِو جناب نبی پاکس۔ یُس حضوٗرن ہُنٛد بنیو، یہِ تھٲیزیو یاد، سُے بنیو ذاتِ پاکہِ حضرت۔ یُس نہٕ نبی سُنٛد بنیو، یُس نہٕ میٲنِس محبوب علیہ الصلوۃ والسلام سُنٛد بنیو، قسم بخدا، وہ کبھی اللہ کا نہیں بن سکتا۔ یُس نُقص ژھانڈِ جناب محمد رسول اللہ، ییٚمِس نہٕ نُقصٕے چھُ، یُس نُقصہٕ ورٲے پٲدٕ کوٚر پروردگارن، یُس عٲبہٕ ورٲے پٲدٕ کوٚر ذاتِ ذوالجلالن، پتہٕ ژھانڈو أمِس عٲب، یہِ نابا چھُ محبت کینٛہہ۔